پٮ۪ٹھ کَنہِ تہِ چھُ کینٛہہ۔ مےٚ چھُ ناو محمد حنیف بٹ حظ۔ أسۍ چھِ روزان کھنہرن گاندربلس منٛز۔ جناب عالی، راتھ شامس لوگُن ہوا، تیز ہوا کوٚرُن، تٔتھۍ سۭتۍ ٲس یہِ بوٗنۍ تہٕ یہِ آیہِ سیوٚدُے اَسہِ یِمن دُکانن دۄن پٮ۪ٹھ ؤسِتھ۔ بیٚیہِ اوس اَتھ گُدام تہِ پٔتۍ کِنۍ، آلموسٹ کوٚر أمۍ سورُے ڈیمیج، سۭتۍ کوٚر أمۍ مکان تہِ ڈیمیج۔ مکانس تہِ چھِ واریاہ زیادٕ دَدار ووتمُت۔ 2014 منٛز بنایے اَسہِ اَتھ فایل، تَمہِ ساتہٕ گٔے أسۍ اعلیٰ حُکامن تام، مطلب، یہِ بوٗنۍ ژٔٹۍتو، مگر تَمہِ ساتہٕ دیُتُکھ نہٕ اَتھ توجہ ووجہ کِہیٖنۍ۔ یوٚتَتھ تام وٕنکیٚنَس یہِ بوٗنۍ اَسہِ یَتھ دُکانَس پٮ۪ٹھ پیٚیہِ، یورٕ کوٚرُن مکانَس تہِ ڈیمیج۔ واریاہ زیادٕ پرابلم گٔے اَسہِ وٕنکیٚنَس۔ شُر اگر آسہِ ہا اَتنَس، مُمکِن اوس، مطلب، شُر ما مَرِ ہا۔ یا مول چھُ مےٚ آسان اَتھ دُکانَس اَندَر، اگر یِہوٚے دُکانَس منٛز آسہِ ہا، جان ہیٚکہِ ہا گٔژھِتھ۔ أسۍ چھِ اعلیٰ حُکامَن یُتُے وَنان کہِ، مطلب، اگر یہِ ییٚتٮ۪تھ ییٚتہِ آز گوٚو، مطلب، مےٚ سۭتۍ ییٚتٮ۪تھ ییٚتٮ۪تھ یِم کُلۍ چھِ، یِم بونہِ ییٚتٮ۪تھ ییٚتٮ۪تھ چھِ، اگر نہٕ ژٔٹِتھ ہیٚکِو کِہیٖنۍ، کم از کم، مطلب، اِنسانَن ہُنٛد سوٗنٛچِو، شاخ ترٲشی کٔرِوس۔ اَسہِ چھِ ہُپٲرۍ تہِ ییٚکیٛاہ بوٗنۍ، اَتھ تہِ کٔرۍتو شاخ ترٲشی، کیٛازِکہِ آیندہ گژھِ نہٕ یُتھ اِنسِڈنٹ کِہیٖنۍ۔ أسۍ چھِ وۄنۍ ڈی سی صٲبَس اپیٖل کران کہِ سٲنِس یَتھ کُن کٔرِو نظر، اَسہِ پٮ۪ٹھ کٔرِو رعایت۔ مطلب، اگر اَسہِ تَنہٕ تَمہِ ساتہٕ ووٚن، مطلب، یہِ ژٔٹۍتو یہِ بوٗنۍ، وٕنکیٚنَس گوٚو اَسہِ یوٗتاہ نۄقصان تہٕ اَسہِ کُس دِیہِ یہِ نۄقصان؟ وۄنۍ چھِ أسۍ تِمَن اپیٖل کران، سانہِ اَمہِ نۄقصانُک کٔرۍتو کانٛہہ سبیٖل، کیٛازِکہِ أسۍ ہٮ۪کو یہِ دُکان بیٚیہِ تہِ کھڑا کٔرِتھ، کیٛازِ یِم دُکان روٗدۍ نہٕ وۄنۍ کُنہِ لایق۔ مےٚ چھُ ناو پرویز احمد بٹ۔ أسۍ چھِ روزان کھنہرن، گاندربل، اپوزِٹ چھِ اَسہِ یِوان ڈسٹرکٹ چلف ایمپلایمنٹ دفتر ییٚتنَس۔ راتھ 10:30 رٲژ ہٕنٛز آسہٕ تقریٖباً، یَتھ منٛز واریاہ زیادٕ ہوا تیز کوٚرُن۔ تَتھ ہوا کِس دورانَس منٛز پیٚیہِ یہِ بوٗنۍ، یَتھ بوٗنۍ چھِ اَسہِ 2014 منٛز تہِ فایل دِژمٕژ کہِ یہِ ژٔٹۍتو اَسہِ۔ یہِ چھَنہٕ تِژھ بوٗنۍ، وَنو کہِ یہِ ٲس سٲلِم دۄدریمٕژ، تُہۍ ہیٚکِو تُہۍ پانہٕ تہِ وٕچھِتھ اَتھ کۄس حالات چھِ گٔمٕژ۔ تَمہِ وِزِ وَنے اَسہِ یِمَن یہِ ژٔٹِو، اَتھ کوٚرُکھ نہٕ کانٛہہ غورا۔ وۄنۍ پیٚیہِ یہِ راتھ، تۄہہِ چھُو نظرن تل پانہٕ، تُہۍ ہیٚکِو کیمرا مینَس ؤنِتھ، تُہۍ ہیٚکِو وٕچھِتھ تہِ یَتھ، اَتھ کۄس حالات چھِ گٔمٕژ، یہِ کِتھ پٲٹھۍ چھِ پیٚمٕژ، کوٗتاہ نۄقصان چھُ أمِس کوٚرمُت۔ اَتھ تَل گٔے یِم دُکان زٕ تہِ، یِم تہِ گٔے ڈیمیج۔ سۭتۍ آو اَتھ سۭتۍ پٔتۍ کِنٮ۪تھ آیہِ پاوَر تار ؤسِتھ، ییٚمۍ مکان کوٚر پٔتۍ کِنۍ ڈیمیج اَمہِ بونہِ ہِنٛدِ برٛکہٕ سۭتۍ۔ أسۍ چھِ وۄنۍ یی یَژھان اعلیٰ حُکامَن تام واتناوُن، خاص کر ڈی سی صٲبَس پنٛنِس تام، کہِ اَسہِ گژھِ اَمیُک معاوضہٕ تَرُن، یُس اَسہِ نۄقصان گوٚو۔ اَسہِ چھِنہٕ کینٛہہ، مےٚ چھِ اَتھ دُکانَس منٛز آسان فادر، اگر خۄدا نہ خاستہ یہِ تَمہِ وِزِ آسہِ اَتھ منٛز خبر یِوان مَرِ ہا ہارٹ اَٹیک سۭتۍ، یُتھ گوٚو اَتھ ٹاس بَڑِ۔ اَسہِ ٲسۍ لۄکٕٹۍ بَچہِ زٕ، تِم پیٚیہِ تَتھ آنٛگنَس منٛز اَسہِ ٹاس کٔرِتھ۔ وۄنۍ چھِ أسۍ یُتُے یَژھان کہِ اَمیُک معاوضہٕ گژھِ تَرُن۔